ٹاٹھیو بَچو، أسۍ چھِ سٔتمہِ جمٲژ ہُنٛد سبق پَران ڈَل۔ راتھ کٔرۍ اَسہِ اَمِکۍ یِم سوال ٲٹھ، آز چھُ اَسہِ کَرُن بیٛاکھ سوال۔ خانَن منٛز دِنہٕ آمٕتۍ لفظ رَلٲوِتھ بَنٲیِو معنی دار جُملہٕ۔ سُہ اورَے چھِ اَسہِ یِم جُملہٕ دِتھ، اَتھ چھُ بَناوُن اَسہِ معنی دار جُملہٕ۔ گۄڈٕنیُک جُملہٕ بَناوو اَتھ أسۍ۔ ڈَل چھُ کُل عالمَس منٛز ناماوار۔ عالم گوٚو دُنیا، ناماوار گوٚو مشہوٗر۔ ڈَل چھُ زبردست خطرَس منٛز۔ ڈَل چھُ دۄہ کھۄتہٕ دۄہ شرٛۄکنہِ لگان۔ شرٛۄکنہِ کیٛاہ گوٚو؟ یہِ چھُ ژَمان، لۄکٹان۔ پَتہٕ چھُ اَسہِ بیٛاکھ سوال۔ ناوتٮ۪ن چھِ واریاہ قٕسٕم، مِثالے خاص ناوُت، عام ناوُت، جمٲژ ناوُت تہٕ اِکٲیِس ناوُت۔ یُس یہِ ناوُت ووٚن مےٚ تۄہہِ بار بار، ناوُت گوٚو اِسم، ناوُن۔ خاص ناوٕتۍ گٔے یِم ڈاکٹر شیخ محمد اقبال، گُلمرگ، شاہ کۄل۔ عام ناوٕتۍ گٔے کوٗر، لٔڑکہٕ، پیالہٕ، شہر تہٕ گام۔ پَتہٕ گوٚو ترٛیٚیِم جمٲژ ناوُت۔ سُہ ناوُت یُس وٲحِد آسہِ، مگر معنی نیرِ بَس جمع ناوتیُک چھُ جمٲژ ناوُت آسان۔ مثلاً، پنٛگت گٔے واریاہَن جاناوارَن ہٕنٛز جماعت۔ فوج گوٚو واریاہَن سِپاہَن ہٕنٛز جماعت۔ أسۍ ییٚلہِ وَنان چھِ فوج آو، آرمی آیہِ، تَتہِ چھِ تِم واریاہ نفر آسان۔ کھیوٚل گوٚو واریاہَن چاروایَن ہٕنٛز جماعت۔ یِتھ پٲٹھۍ ؤنِو واریاہَن چیٖزَن یا نفرَن ہٕنٛز چھۄکہِ چھِ جمٲژ ناوُت وَنان۔ وٕچھ سا، وۄنۍ چھِ اَسہِ یِمو جُملو منٛز ژٲرِو جمٲژ ناوٕتۍ۔ اَمہِ کِس مشرقَس منٛز چھِ بالَن ہٕنٛز تَگ۔ گوٚو، اَتھ منٛز گوٚو تَگ جمٲژ ناوُت۔ تَگ گٔے لٲنہٕ۔ پُلیٖس اوس ژوٗرَن لایان، گوٚو پُلیٖس۔ جب چھُ بالَس کھسان، اَتھ منٛز گوٚو جب۔ سَب چھِ لٔجمٕژ تہٕ اَتھ منٛز گوٚو سَب۔ پَتہٕ گوٚو اِکٲیِس ناوُت۔ اِکٲیِس ناوُت گوٚو ناو کُنہِ خاص مرتبٕچ، معیارٕچ یا عملہِ ہٕنٛز باوَتھ کَرٕنۍ۔ تِمَن چھِ اِکٲیِس ناوُت وَنان۔ مثلاً، ایٖماندٲری، چالٲکی، لول، بٮ۪مٲرۍ، پادشٲہی، یارٕز۔ وٕچھ سا، تۄہہِ آسیو اِنٛگلِشَس منٛز تہِ پوٚرمُت ایبسٹرٛیکٹ ناوُنٕز، تِمنٕے چھِ وَنان اِکٲیِس ناوٕتۍ، یِم أسۍ محسوٗس ہٮ۪کو کٔرِتھ، وٕچھِتھ ہٮ۪کو نہٕ کینٛہہ، فیٖل ہٮ۪کو کٔرِتھ۔ وٕچھ سا، ڈَل چھُ مٲرۍ موٚنٛد سَر، اَتھ منٛز گوٚو اِکٲیِس ناوُت مٲرۍ موٚنٛد۔ ڈَل چھِ کٔشیٖرِ ہٕنٛز شوٗب، گوٚو شوٗب۔ سٲنۍ باغ چھِ لوٗبہٕ وٕنۍ، اَتھ منٛز گوٚو لوٗبہٕ وٕنۍ۔ یارٕز گژھِ نہٕ ژَٹٕنۍ، اَتھ منٛز گوٚو یارٕز اِکٲیِس ناوُت۔ بَچو، پَتہٕ چھُ اَسہِ بیٛاکھ سوال، سٲنِس رِیاستَس منٛز چھِ بیٚیہِ تہِ واریاہ سَر۔ ماشٹر جِیَس نِش کٔرِو تِمَن ہٕنٛدۍ ناو معلوٗم تہٕ لیکھِو کاپی پٮ۪ٹھ۔ وٕچھِو سا، بہٕ وَنہٕ تۄہہِ۔ گۄڈٕنٮ۪تھٕے گوٚو مانسَر، یہِ پوٚر اَسہِ، یہِ چھُ جوٚمِس منٛز۔ پَتہٕ گوٚو نِگیٖن لیک، یہِ چھُ شہر۔ آنچار تہِ چھُ شہرَس منٛز۔ وۄلُر گوٚو بنٛڈٕپورِ۔ مانَسبَل سَر تہِ گوٚو بانڈی پوراہَس منٛز۔ سَتہٕ سَر چھُ گاندربَلَس منٛز أکِس جایہِ۔ اَتھ چھِ سَتہٕ سَر تَوَے وَنان، اَتَتھ چھِ سَتھ لۄکٕٹۍ لۄکٕٹۍ سَر۔ گاڈٕ سَر۔ گاندربل، سۄنہٕ مرگَس منٛز چھُ یہِ گاندربل ضلعس منٛز یِوان۔ یِتھَے کٔنۍ گوٚو وِشان سَر، یہِ تہِ چھُ یِوان گاندربلَس منٛز۔ پَتہٕ گوٚو گنگا بل سَر، تہٕ یہِ تہِ چھُ یِوان گاندربلسٕے منٛز۔ تہٕ بَچو، تُہۍ لیکھِو یہِ پَنٕنۍ کامہِ ہن تہٕ اِنشاء اللہ صُبحَس پَرو أسۍ پَتہٕ بیٛاکھ سبق۔